أسۍ چھِ وٕنکٮ۪ن کۄنٛگوَٹنہٕ کِس جنٛگلَس منٛز، یہِ چھُ واریاہ دوٗر ییٚتہِ پٮ۪ٹھ کۄنٛگوَٹَن مین مٲدان پٮ۪ٹھ، یہِ چھُ بہت گنا جنٛگَل چھُ یہِ، تہٕ اَسہِ دوٚپ أسۍ دِمو چَکرا وٕنکٮ۪ن شامنَس بٲگِن نہ یوکُن، بیٚیہِ چھِ مےٚ سۭتۍ دوس کینٛہہ سۭتۍ، صوبوٗ چھُ سۭتۍ، سیار چھُ سۭتۍ، سُہیل چھُ سۭتۍ تہٕ زاہدٕ چھُ سۭتۍ، تہٕ بیٚیہِ چھُ تَتھ بٔتہِ سۭتۍ کھوٗژو